چھَس سونٛچان کینٛہہ کال پتہٕ تواریٖخس مُتعلق یُس زن ونان چھُ، خۄداے سٕنٛز نظر چھِ ساروی سٕنٛز وُترس پٮ۪ٹھ۔ اَوٕ کِنۍ پٮ۪ن روزان زِ تَتھ ژھانٛڈِ ہے یَس سٕنٛدِس دِلس منٛز آسہِ ہے نہٕ مل۔ پتہٕ چھُ ونان، یُس پننہِ دِلٕچ قٲبلیت ہاوِ ہے۔ مےٚ چھُ خۄش کران زِ مُقدس کِتاب چھَنہٕ ونان زِ خۄداے سٕنٛز نظر چھَو اَوٕ کِنۍ زِ بہٕ ترٛس پٮ۪ٹھ تَس ژھانٛڈان، یُس تَس پٔتۍ کِنۍ قٲبلیت ہاوِ تہٕ ییٚمۍ سٕنٛز پیشکش خٲصیت آسہِ۔ مےٚ کٔر پننہِ زندگی ہٕنٛدۍ کۭتیاہ ؤری یہِ پزِ پیشکش منٛز صرف۔ یہِ سوٗنٛچِتھ زِ یوٚدوَے بہٕ بہتر چھَس، تہٕ تیٚلہِ کرِ خۄداے میانہِ خٲطرٕ زیادٕ، یا شاید یوٚدوَے بہٕ بہتر ٲسہٕ نہٕ، مےٚ یی ہے یہِ سمجھ زِ مےٚ آسہِ ہے کینٛہہ وٮ۪ژھ۔ یہِ ٲس میانہِ خٲطرٕ جان خبر، تہٕ وۄمید چھم تُہنٛدِ خٲطرٕ تہِ آسہِ خبر زِ خۄداے چھُ بُترس پٮ۪ٹھ تَس ژھانٛڈان، یُس تَس دٔسۍ کٲم ہیٚکہِ کٔرِتھ، کانٛہہ یُس زن دۄیہِ خٲر دی۔ یَس سٕنٛدِ دٔسۍ سُہ پنُن ظہوٗر ہیٚکہِ ہٲوِتھ، سُہ چھُنہٕ تَس تلاشان، یَس سٕنٛز پیشکش کھٔسِتھ آسہِ، کیٛازِکہِ تِژھ چھِنہٕ آسان تہِ۔ سُہ چھُ تَس ژھانٛڈان، یَس نِش کُنہِ نۄقصہٕ ورٲے صحیح تہٕ تھدِ پایُک دِل آسہِ۔ پٔزۍ پٲٹھۍ آسٮ۪س دِل۔ پزر گوٚو یہِ زِ مےٚ چھُ لفظ تہٕ تجرُبہٕ سۭتۍ یہِ پَے لگومُت زِ خۄدایَس چھُ تیُتھ کانٛہہ ضروٗرت یُس کم کس غلطی کرِ، مگر یَس سٕنٛدۍ دِل صاف آسہِ، بلکہِ سُہ یُس پرٛٮ۪تھ کینٛہہ کٲم صحیح طریٖقہٕ آسہِ کران۔ میون مطلب چھُ زِ سُہ چھُ یوٗت مذہبی آسان، تَس چھُ معلوٗم آسان، تَس چھُ قونوٗن ہٕنٛز پارکی آسان، مگر تَس چھُنہٕ اکھ بیکار گنٛدٕ وۄنٛدٕ وول مِزاز آسان۔ خۄدایَس چھُنہٕ سانہِ کھٔسِتھ پیشکش سۭتۍ کانٛہہ فرق پٮ۪وان۔ مےٚ چھُ لوٗکن یہِ وَنُن خۄش کران، تُہۍ چھِو نہٕ خۄداے سٕنٛدِ خٲطرٕ کانٛہہ عجوٗبہٕ۔ تَس چھُ معلوٗم زِ تَس کیٛاہ گژھِ ییٚلہِ تہٕ تٔمۍ وُچھنو۔ بہٕ چھَس نہٕ خۄداے سٕنٛدِ خٲطرٕ کانٛہہ تہِ عجوٗبہٕ۔ تٔمۍ ووٚن نہٕ، "ٹھیٖک چھُ، جویِس، وۄنۍ یا تہٕ گژھ تہٕ ٹھیٖک، نتہٕ نیر گژھ۔" ویسے چھَس بہٕ تہِ کران، ییٚمہِ سۭتۍ بہٕ حٲران گژھان چھَس، مگر مےٚ چھُ یاد پٮ۪وان تھاوُن زِ خۄداے چھُ حٲران سپدان۔ تَس اوس تیٚلہِ تہِ معلوٗم، ییٚلہِ تٔمۍ مےٚ عیٖسیٰ سۭتۍ اکھ رِشتہٕ بناو دیُت۔ مےٚ چھُ معلوٗم کۭژاہ لٹہِ تۄہہِ چھُو پتہ، أسۍ چھِ لوٗکن یہِ ونان بوزان، "آ، میون دِل چھُ صحیح۔" یوٚدوَے اکھ کھٔسِتھ دِل مِلِتھ ہیٚکہِ، تہٕ مےٚ تہِ گوٚژھ تیٚلہِ اکھ، تہٕ مےٚ چھُ یقیٖن زِ تۄہہِ تہِ چھِو یِتھی۔ تہٕ مےٚ کوٚر سونٛچُن شروٗع أکِس تھدِ پایہِ کِس دِلس مُتعلق تہٕ اَمہِ کٮ۪ن صِفتن گۄنن مُتعلق۔ پزر بوٗزِو، خۄدایَن دیُت مےٚ اکھ مۄختصر پٲغام۔ آز راتھ کیُتھ چھَس بہٕ تۄہہِ سارنٕے میٲنۍ دِلٕچ سام ہٮ۪نہٕ خٲطرٕ دعوت دِوان۔ بہٕ چھَس تۄہہِ اَمہِ موٗجوٗب زِ دعوت دِوان زِ تُہۍ پرٛژھِو پننِس پانس، تُہۍ کتٮ۪ن چھِو؟ کتٮ۪ن چھِو اتھ احاطس منٛز، ییٚتٮ۪ن تۄہہِ عبادت پزِ کرٕنۍ تہٕ خۄدایس گژھِ برونٛہہ پکنہٕ خٲطرٕ پرٛژھُن؟ بہٕ ہٮ۪کہٕ یہِ تہِ ؤنِتھ زِ سون دِل یوٗتاہ صحیح آسہِ، وٕچھو تی جان پیشکش، مگر وٕچھِو، تُہۍ ہیٚکِو پنٕنۍ پیشکش بہتر بنٲوِتھ، مگر توتہِ ہیٚکہِ نہٕ توتہِ وندٕ صاف گٔژھِتھ۔ مگر خۄدایس کُن تُہُنٛد دِل صاف آسُن اکھ صحیح دِل۔ میون مطلب چھُ، تۄہہِ گژھِ خۄداے سُنٛد پٔزۍ پٲٹھۍ سٮ۪ٹھاہ لول آسُن۔ تُہۍ چھِو تی یژھان بنُن زِ یہِ خۄداے یژھِ۔ تُہۍ چھِو خۄداے سٕنٛز خدمت کرٕنۍ یژھان، تُہۍ چھِو لوٗکن ہٕنٛز خدمت یژھان کرٕنۍ۔ یُس خۄدایس سۭتۍ پکہِ، سُہ چھُ پکان پکان روزان، تِمن سۭتۍ چھُ نہٕ یژھان روزُن، یِمن یہِ ہیٚکہِ ؤنِتھ زِ تِہُنٛد دِل چھُنہٕ پٔزۍ پٲٹھۍ ٹھیٖک۔ تۄہہِ منٛز کۭتیٛاہ چھِ یہِ پسنٛد؟ بہٕ چھَس نہٕ تِہنٛدِ دِلٕچ دُبارٕ تیز آسنٕچ مُتعلق کتھ کران۔ بہٕ چھَس کٔژِ لٹہِ سونٛچان، ییٚلہِ أسۍ دِلس مُتعلق کتھ چھِ کران، أسۍ چھِ لفظ کہِ ورتاو سۭتۍ بدلِتھ ہٮ۪کان۔ کۭژاہ لٹہِ یہِ اَسہِ دِلس منٛز آسان چھُ، تہِ چھُ سٲنِس ورتاوس منٛز درٛٔٹۍ گژھان۔ گۄڈٕنِچ کتھ یۄس نہٕ کرٕنۍ چھَس یژھان، یَس کٲنٛسہِ دِل تہِ تھدِ پایُک آسہِ، سُہ چھُ روحٲنی طور تہِ برونٛہہ پکان روزان۔ تُہۍ چھِو برونٛہہ پکان، مگر تُہۍ چھِو برٛونٛہمہِ کھۄتہٕ الگ۔ کیٛاہ تُہُنٛد ورتاو چھا بہتر؟ اگر تُہۍ کھٔسِتھ چھِو نہٕ، کیٛاہ تُہۍ چھِو بہتر ورتاو کران تَمہِ کھۄتہٕ یہِ تُہۍ آز 5 یا 10 ؤری پتہٕ ٲسوٕ کران، کِنہٕ تُہۍ چھِو وُنہِ تہِ تِتھی؟ یِتھ مےٚ پتہٕ کالہِ وٕچھمُت ٲسوٕ، ییٚلہِ چرچ گٔژھِتھ پرٛٮ۪تھ ساتہٕ یہِ ٲسٕس مانان زِ عیٖسیٰ آو میانہِ باپتھ مارنہٕ، بہٕ چھَس پوٚز وَنان زِ بہٕ ٲسٕس مانان زِ بہٕ چھَس خۄداے سٕنٛدِ رحم و کرمہٕ بچاومٕژ۔ پٔزۍ پٲٹھۍ چھَنس بچٲومٕژ، نہ کہِ میانیو کرتوٗتو دٔسۍ، مگر بہٕ ٲسٕس نہٕ بِہِتھ روزان۔ بہٕ ٲسٕس چرچ گژھان، گرٕ یِوان تہٕ کِہیٖنۍ بدلیو نہٕ۔ خۄدایَس سۭتۍ چھُنہٕ سون کانٛہہ تہِ پروگرام أکِس آتھوارِ ہٕنٛدِس صُبحکِس پروگرامَس مُتعلق آسان۔ پٔزۍ پٲٹھۍ چھُنہٕ یہِ آسان کُنہِ آتھوارِس مُتعلق پروگرام، یہِ چھُ آسان پرٛٮ۪تھ صُبحس مُتعلق۔ یہِ چھُنہٕ 45 مِنٹَن مُتعلق یا 1 یا 2 گھنٹَن مُتعلق، یہِ چھُ زَن أکِس عمارژ منٛز گُزاران چھِ اَکہِ قونوٗن مُطٲبِق، بلکہِ یہِ چھُ خۄداے سٲنِس پرٛٮ۪تھ شعبس منٛز یِنہٕ دِنہٕ خٲطرٕ۔ تہٕ بہٕ وَنہٕ یہِ تہِ زِ یوٚدوَے تُہۍ باضٲبطہٕ طور چرچ گژھان چھِو تہٕ برٛونٛہہ چھِو نہٕ پٔکِتھ ہٮ۪کان، تہٕ تیٚلہِ چھُ تَتھ چرچس منٛز کینٛہہ گڑبڑ۔ یوٚدوَے بہٕ تُہنٛدِ جایہِ آسہٕ ہا، بہٕ لگاوہا یہِ پتہ زِ کۄس سنا کتھ چھِ، تہٕ یوٚدوَے تُہۍ یہِ چھِو، تہٕ تۄہہِ گژھِ پچھتاوٕ آسُن تہٕ خۄدایس پزِ ونُن زِ تُہنٛد توازن وقت چھُ آمُت تہٕ سورُے کینٛہہ گژھِ ظٲہِر سپدُن، تہٕ یوٚدوَے مسیح چھِو، تہٕ تُہۍ چھِو نہٕ کِہیٖنۍ ہیٚچھناونہٕ یِوان، تہٕ تیٚلہِ چھِ ضروٗرت بس بیٚیہِ کُن گژھنٕچ، ییٚتہِ زن خۄداے سُنٛد لفظ تۄہہِ پٔزۍ پٲٹھۍ ژینوٕنۍ دی۔ تۄہہِ نہٕ پرٛٮ۪تھ ساتہٕ چرچ گژھنُک خۄش، کُنہِ ساتہٕ پیٚیہِ تۄہہِ بُتھِ لاگَے تہِ کرٕنۍ، کُنہِ کُنہِ ساتہٕ پیٚیہِ تۄہہِ روحٲنی ناو تہِ چلاوٕنۍ، کُنہِ ساتہٕ پیٚیہِ تۄہہِ صحیح تہِ کرُن۔ اتھ دوران چھِ حوصلٕچ تہِ ضروٗرت۔ اسہِ چھِ لولٕچ وٮ۪ژھ، اسہِ چھُ لول پرٛاوُن، اسہِ چھُ عٲرِف بنُن۔ توٚتام گژھٮ۪و یوٚتام امیُک بوٚڑ حصہٕ میلہِ، نہ کہِ اکھ۔ تُہۍ غلط جایہِ چھِو برٛونٛہہ پکان تہٕ تُہۍ چھِو توٚتن گژھُن، ییٚتٮ۪ن تُہۍ برٛونٛہہ ہیٚکِتھ پٔکِو تہٕ پٔکِتھ ہیٚکِو۔ مےٚ چھُ یقیٖن زِ أسۍ سٲری سونٛچان زِ أسۍ چھِنہٕ برٛونٛہہ پکان یا تہِ چھُپِتھ چھِ چرچ۔ مگر بہٕ چھَس گۄڈٕ تۄہہِ سۭتۍ شروٗعات یژھان کرٕنۍ۔ بہٕ چھَس یہِ ہاوُن یژھان زِ تُہۍ چھِو تہِ کران یہِ تُہۍ چرچس منٛز بوزان چھِو، کیازکہِ پتہ چھُو نہ کہِ تُہۍ چھِو بوزان، یوٚدوَے تُہۍ چھِو نہٕ یہِ کران، تہٕ تُہۍ ہیٚکِو نہٕ برٛونٛہہ پٔکِتھ۔ مےٚ ووٚن یہِ، تُہۍ چھِو چرچس منٛز بوزان۔ تُہۍ تہِ چھِو نہٕ تہِ کران، تُہۍ چھِو برٛونٛہہ پکان۔ مےٚ ووٚن یہِ، تُہۍ چھِو چرچس منٛز بوزان، تُہۍ چھِو نہٕ تہِ کران، تہٕ تیٚلہِ چھِو نہٕ تُہۍ برٛونٛہہ پکن وٲلۍ۔ یہِ کینٛژھا از روتلے از بوٗزوٕ، یوٚدوَے تُہۍ تہِ کٔرِو نہٕ، تہٕ تُہۍ ہیٚکِو نہٕ برٛونٛہہ پٔکِتھ، مگر تۄہہِ چھُ خۄدایَس مدد کرنہٕ باپتھ تیار۔ کینٛہہ جملہٕ چھِ یہِ بہٕ یژھان چھَس، تۄہہِ مہٕ کٔرِو یِہُنٛد استعمال، یہِ چھُ بڑٕ مُشکِل۔ خۄداے یہِ تہِ کینٛہہ آسہِ کرنہٕ خٲطرٕ ونان چھُ، سُہ دِیہِ تَمہِ خٲطرٕ اَسہِ طاقت، پٔزۍ پٲٹھۍ دِیہِ تَمہِ خٲطرٕ طاقت۔ تہٕ یوٚدوَے أسۍ تَس کُن روزو سپدِتھ، تَس پٮ۪ٹھ تکیہِ کرو، تہٕ سُہ دِیہِ اَسہِ ہٮ۪مت تہِ، مگر مٔشراوُن چھُ سانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل۔ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ۔ یِم چھِ سون قوت ژوٗرِ نِنہٕ وٲلۍ۔ اَسہِ چھُ یہِ وَنُن زِ بہٕ ہٮ۪کہٕ یہِ سورُے کٔرِتھ، یہِ مےٚ خۄداے کرنہٕ خٲطرٕ وَنہِ مسیح سٕنٛدِ دٔسۍ، یُس زَن قوت بخشان چھُ۔ کیٛازِکہِ بہٕ ٲسٕس لوٗکَن تبلیٖغ کران وٕچھان، تہٕ پتہ چھُ خۄداے تہِ چھُ یژھان زِ أسۍ گژھو ٹھیٖک پٲٹھۍ روزٕنۍ، تِتھ پٲٹھۍ روٗزِو مُکمل، یِتھ پٲٹھۍ تُہُنٛد والد جنتس منٛز مُکمل چھُ۔ أسۍ چھِ اَتھ سکریٖنَس پٮ۪ٹھ ہاوُن یژھان، تہٕ بہٕ چھَس تہِ یژھان وَنُن زِ زَن تفصیٖلن بایبلَس منٛز وننہٕ آمُت چھُ۔ مگر مےٚ چھُ پسند من کِنۍ تہٕ شخصیت کِنۍ روحٲنی طور پاے پرُت سپدُن، صحیح صفتو سۭتۍ تھزرس تام واتُن، چٲنِس خۄداے سُنٛد پٲٹھۍ، ییٚتہِ تہِ سُہ اَسہِ خۄداے یُس مُکمل چھُ، سُہ چھُ سٲنۍ مثال۔ اَسہِ چھُ ییٚمہِ تہِ برٛونٛہہ پکُن۔ پولسن اوس ووٚنمُت، سُہ روٗد مُکمل سپدنس تام پکان، یوٚدوَے تُہنٛدِس ورتاوس منٛز کانٛہہ سُدھار چھُنہٕ تہٕ تُہنٛدِس دِلس منٛز چھِ کینٛہہ زیادٕ خرٲبی پٔزۍ پٲٹھۍ۔ مےٚ چھُ یقیٖن تُہۍ سٲری چھِو یہِ کران، نتہٕ آسہِ ہِو نہٕ تُہۍ سٲری یتھ عمارژِ منٛز پٔزۍ پٲٹھۍ۔ تُہۍ چھِو کران، نتہٕ ٲسِو نہٕ یتھ عمارژِ منٛز تُہۍ، یوٚدوَے تُہۍ یہِ پروگرام شروٗع گژھنہٕ برٛونٛہہ 2 منٹ بِہِتھ چھِو ٲسمٕتۍ، تہٕ تیٚلہِ چھِ تۄہہِ دلچسپی پننہِ زندگی منٛز بدلاو اننہٕ خٲطرٕ، یا تہِ چھِو تُہۍ انتظار کران یہِ وٕچھنہٕ خٲطرٕ زِ بہٕ چھَس کانٛہہ پاگل یا بیٚیہِ کینٛہہ، مگر تۄہہِ چھا پتہ زِ یوٚدوَے تُہۍ برداشت چھِو، تیٚلہِ ما وۄپدِ خۄداے تُہنٛدِس دِلس منٛز کینٛہہ، ییٚمہِ سۭتۍ تۄہہِ پٔزۍ پٲٹھۍ فرق یِیہِ؟ بہٕ چھُس پننِس ورتاوس منٛز مُکمل یژھان سپدُن، مگر مےٚ چھُ پتہ زِ بہٕ ہٮ۪کہٕ خۄداے سٕنٛدِ عظمت کِنۍ توٚتام وٲتِتھ۔ بہٕ چھَس مُطالعہٕ کران، خۄداے چھُ میانہِ خٲطرٕ کینٛہہ کران۔ بہٕ چھُس توبہٕ تہِ کران تہٕ عبادت تہِ کران۔ بہٕ پَرٕ بیٚیہِ۔ بہٕ چھَس خۄدایَس پٮ۪ٹھ بھروسہٕ کران تہٕ پتہٕ چھُ مےٚ جلدی بدلاو نظر یِوان تہٕ یہِ چھِ اَتھ واتہِ 35 ؤری۔ پٔزۍ پٲٹھۍ گٔے 35 ؤری اَتھ تہٕ بہٕ چھَس نہٕ یژھان زِ یہِ گوٚژھ رُکُن، یوٚدوَے تُہۍ سونٛچان چھِو زِ تُہۍ وٲتِو تَتھ مقامَس تام، یوٚتَتھ خۄداے تۄہہِ کینٛہہ کرن وول چھُ، تہٕ تُہۍ چھِو تیٚلہِ پوٗرٕ پٲٹھۍ غلط۔ تہٕ ساروی کھۄتہٕ بہتریٖن وۄمید چھِ یہِ زِ مےٚ سپدِن، کیٛازِکہِ ساروی کھۄتہٕ خرٲبی ہیٚکہِ تۄہہِ سۭتۍ یہِ سپدِتھ زِ خۄداے ترٛاوِ تۄہہِ تہٕ یِتھ بہٕ تِتھۍ روٗزِو۔ آمیٖن۔ پولسن ووٚن، مُکمل جایہِ پٮ۪ٹھ چھُنہٕ ووتمُت، مگر تور کُن چھُس پکان۔ بیٛاکھ کتھ یۄس تٔمۍ ؤنۍ، پتہٕ کُن یہِ گوٚو تہِ ترٛٲیِو تہٕ برٛونٛہہ کُن بٔڑِو۔ تِمن چیٖزن کُن یِمن زن تُہۍ چھِو ٹھیٖک، تہٕ أسۍ کرو اتھ مُتعلق کتھ۔ أکِس مِنٹَس منٛز پطرس 2:2 چھُ وَنان، خۄداے سُنٛد لفظ ییٚژھِو، یُتھ زَن تَسٕنٛدِ دٔسۍ برٛونٛہہ پٔکِو۔ مےٚ چھُنہٕ بوزُن منٛز اَمہِ کھۄتہٕ زبر کِہیٖنۍ باسان۔ یَتھ عمارژ منٛز چھِ 10,000 لوٗکھ بایبلَس ورق گردٲنی کران، ییٚلہِ بہٕ آیات چھَس پران آسان۔ یِم چھِ تِم لوٗکھ، یِمَن لفظٕچ چاہت چھِ۔ اَمہِ کھۄتہٕ خۄش یِوُن چھُنہٕ کِہیٖنۍ تہِ زِ تُہۍ کٔڑوٕ جلد جلد پنُن بایبل تہٕ ہیٚیِو پرُن شروٗع کرُن۔ آز ٲسٕس بہٕ جہازس منٛز بِہِتھ پنُن بایبل پران تہٕ منٛزٕ ٲسٕس کُنہِ کُنہِ جایہِ پینسل سۭتۍ نِشان تہِ تھاوان۔ تۄہہِ منٛز تہِ آسن کینٛہہ یہِ کران۔ بہٕ ٲسٕس تِم آیات پران، یِم مےٚ سٮ۪ٹھاہ پسنٛد چھِ، تہٕ بہٕ چھَسو پزر وَنان، زن تہِ اوس مےٚ کینٛہہ کھیٛاوناونہٕ یِوان۔ اسہِ چھُ ساروی سۭتۍ دُنیاہس منٛز خۄداے سُنٛد لفظ ساروی کھۄتہٕ بہتریٖن چیٖز۔ یِم چھِنہٕ عام لفظ، یِمن منٛز چھُ قوت۔ خۄداے سُنٛد طاقت تہٕ حضوٗر کِنۍ عیسیٰ سُنٛد لفظ چھُ جسمس منٛز۔ ییٚلہِ تُہۍ خۄداے سٕنٛدِس لفظس منٛز گژھان چھِو تہٕ تُہۍ چھِو پٔزی عیسیٰ سۭتۍ رٲبطہٕ قٲیِم کران، پٔزۍ پٲٹھۍ چھِو عیسیٰ سۭتۍ رٲبطہٕ قٲیِم کران ہمیشہٕ۔ تُہۍ چھِو ونان، عیسیٰ سۭتۍ کِتھ کٔنۍ کرو أسۍ رٲبطہٕ قٲیِم؟ افسسیو 4:10 منٛز چھُ بایبل ونان زِ خۄداے چھُ اَسہِ منسٹری ہُنٛد نذرانہٕ دِتمٕتۍ، مُقدس کِتاب، پٲغمبر۔ تہٕ افسسیو 4:10 منٛز چھُ بایبل ونان زِ خۄدایَن چھُ اَسہِ منسٹری ہُنٛد نذرانہٕ دیُتمُت، مُقدس کِتاب، پٲغمبر، پاسٹر، وۄستاد، یُتھ زن أسۍ برٛونٛہہ پکو، سمجھدار بنو تہٕ نٮ۪بر نیٖرِتھ ہٮ۪کو کٲم کٔرِتھ منسٹری ہٕنٛز۔ خۄدایَن چھِ پاسٹر سوٗزمٕتۍ۔ ہیٚچھناونہٕ خٲطرٕ تہٕ تۄہہِ بدلنس منٛز اَتھٕ روٚٹ کرنہٕ خٲطرٕ۔ تُہۍ چھِو برٛونٛہہ پکان کِنہٕ تتھ پہاڑس أنٛدۍ أنٛدۍ چھِو چکر لگاوان پٔتمیو 40 ؤرِیو پٮ۪ٹھٕ؟ کیٛاہ تُہۍ ہیٚکِوٕ بیٚیہِ برٛونٛہہ پٔکِتھ اَکہِ مُکمل دِلہٕ سان؟ سُہ چھُ اصلی برٛونٛہہ پٔکِتھ بدلاو یژھان۔ تِم چھِ خۄدایس بدلاو باپتھ ونان۔ تِم چھِ خۄدایس تِمن سام ہٮ۪نہٕ خٲطرٕ ونان تہٕ تِمن تِم شعبہٕ ہاوٕنۍ، ییٚتٮ۪ن تِم بدلاو ضروٗرت چھُ۔ اکھ مُکمل دِل وول چھُنہٕ دوٚیمِس کٲنٛسہِ منٛز عٲب وُچھان، چھُنہٕ زانٛہہ سُہ بیٚیِس کٲنٛسہِ منٛز عٲب تہِ وُچھان۔ یہِ سوٗنٛچِتھ زِ سُہ بالکل صحیح، پٔزۍ پٲٹھۍ چھُ ونان، سُہ چھُ صحیح۔ پٔزۍ پٲٹھۍ چھِ خۄدایس تِم ونان، "مےٚ بدلاو، پٔزۍ پٲٹھۍ بدلاو مےٚ۔" تِم چھِنہٕ عٲب وُچھان کٲنٛسہِ منٛز۔ تہٕ یہِ چھُ بالکل صحیح۔ مےٚ چھُ یاد، ییٚلہِ بہٕ چرچ گژھن واجیٚنۍ ٲسٕس تہٕ چرچہِ پٮ۪ٹھ گرٕ تہٕ گرٕ پٮ۪ٹھ چرچ گژھنہٕ سۭتۍ بدلہِ نہٕ کِہیٖنۍ تہِ۔ پٔزۍ پٲٹھۍ بدلہِ نہٕ چرچہِ پٮ۪ٹھ گرٕ گژھنہٕ پتہٕ تہٕ گرٕ پٮ۪ٹھ چرچ گژھنہٕ سۭتۍ بدلہِ نہٕ کِہیٖنۍ تہِ۔ خۄدایَن ڈول میانہِ زندگی اَتھٕ تہٕ مےٚ ہیوٚت لفظ پَرُن۔ بہٕ ٲسٕس یژھان زِ ڈیو تہِ گوٚژھ یہِ کَرُن۔ یوٗتاہ زیادٕ بہٕ پَران ٲسٕس، مےٚ ننیو زِ ڈیوَس چھِ سٮ۪ٹھاہ مسلہٕ۔ بہٕ ٲسٕس ڈیوَس بدلن خٲطرٕ دُعا کران، خۄداے کرِ پٔزۍ پٲٹھۍ مےٚ سۭتۍ کَتھ تہٕ وَننَم، نہ، ڈیو چھُس مسلہٕ، تہٕ مےٚ اوس نہٕ معلوٗم زِ سُہ کُس اوس دُنیاہَس منٛز، کیٛازِکہِ پٔزۍ پٲٹھۍ اوس نہٕ مےٚ پتہ دُنیاہَس منٛز کُس چھُ، کیٛازِکہِ سُہ ٲسٕس بہٕ۔ کٲنٛسہِ دوٚیمِس بدلاو برٛونٛہہ وٕچھِو زِ تُہۍ چھِوا برٛونٛہہ پکان کِنہٕ نہ۔ تہٕ خۄداے چھُ پرٛژھان زِ تُہۍ بدلِو سُہ۔ یِہوٚے چیٖز چھَس بہٕ مانان، یُس اَسہِ أکِس مُکمل دِل وٲلِس اِنسانَس منٛز نظرِ چھُ گژھان۔ پٔزۍ پٲٹھۍ زِ تٔمۍ چھُ پوٗرٕ پٲٹھۍ پَنُن پان پُشرومُت خۄدایَس ہمیشہٕ۔ خۄداے چھُنہٕ تِمَن رٲضی آسان، یِم زَن اَجہِ وَتہِ وَتہِ آسان۔ اَجہِ وَتہِ واتُن چھُنہٕ ٹھیٖک۔ اَسہِ چھُ پوٗرٕ وَتہِ پَکُن خۄدایَس سۭتۍ۔ واریاہ لُکھ چھِ صحیح وَتہِ پٮ۪ٹھ درٛامٕتۍ آسان تہٕ تِم چھِ خۄدایَس سۭتۍ کٲم کران یَژھان تہٕ تِم چھِ یا تہٕ مسلہٕ أنٛزرَن یا تہٕ تَتھ مسلَس پٮ۪ٹھ حٲوی سپدن خٲطرٕ نیران، مگر یُتھُے تِمن رژھ کھنٛڈ مُشکِل چھُ یِوان یا ترٛاوُن دگ چھکھ باسان تہٕ تِم چھِ اچانک دُبارٕ توٚتنَس گژھان، ییٚتہِ پٮ۪ٹھ تِم آمٕتۍ چھِ آسان۔ تۄہہِ ییٚلہِ مُشکِل یِیہِ، تۄہہِ چھُ برٛونٛہہ پکُن، کیٛازِکہِ دوٚیمہِ طرفہٕ چھِ کامیٲبی۔ آز چھُ تۄہہِ ربط و ضبطُک تکلیٖف باسان، پگاہ ہیٚکہِ تۄہہِ پچھتاوُک تکلیٖف تہِ سپدِتھ۔ پٔزۍ پٲٹھۍ ہیٚکِوٕ تۄہہِ پچھتاوُک تکلیٖف تہِ سپدِتھ، اگر نہٕ تُہۍ یہِ کٔرِو۔ تہٕ تُہۍ کیٛاہ یژھِو؟ ؤنِو، تُہۍ کیٛاہ یژھِو، تکلیٖف سپدُن کِنہٕ تُہۍ یژھِو کامیاب گژھُن؟ ؤنِو۔ مےٚ ووٚن کس تام دُبارٕ ییٚمہِ ہفتہٕ، مےٚ چھُنہٕ باسان زِ امہِ کھۄتہٕ زیادٕ تکلیٖفٕچ کتھ کیٛاہ آسہِ أکِس بُزرگ اِنسانس وٕچھنہٕ کھۄتہٕ زیادٕ، یِمن مُتعلق تۄہہِ معلوٗم چھُو نہٕ زِ تِمن چھِ زِندگی ہٕنٛدۍ بس کینٛہہ ؤری باقٕے تہٕ تِم چھِ پچھتاوان آسان۔ تۄہہِ چھُو وُنہِ چُناو کرُن، وُنہِ تہِ چھُنہٕ ربط و ضبط ٹھیٖک باسان۔ ییٚمہِ دم چھُنہٕ تتھ منٛز کانٛہہ تہِ خوشی باسان، مگر اتھ چھُ پتہٕ پنُن پھل سانہِ زندگی منٛز۔ یوٚدوَے أسۍ صحیح چُناو آسہِ کوٚرمُت، پٔزۍ پٲٹھۍ یوٚدوَے اَسہِ صحیح چُناو آسہِ کوٚرمُت، پٔزۍ پٲٹھۍ سانہِ زندگی منٛز، تہٕ أسۍ یہِ کرو صحیح چُناو۔ رومیو 12:1 چھُ شاید تہِ ونان، یہِ ونان چھَس بہٕ، اَوٕ کِنۍ چھَس بہٕ میانہِ بایو التجا کران، خۄداے سُنٛد رحم یاد کرنٲوِتھ زِ تُہۍ سپدِو خۄدایَس کُن رجوع تہٕ پُشرٲیِو پنُن جسمہٕ کیو حصہٕ، مثلاً ٲس، أچھ، کن، بہتری خۄدایَس، کیازکہِ خۄداے چھُ یژھان پٔزۍ پٲٹھۍ، نہ کہِ تُہُنٛد بکواس بوزُن۔ اَمیُک مطلب چھُ ٲس، أچھِ، کن، بہتری۔ خۄدایَس کیٛاہ چھُ؟ خۄداے چھُ یژھان نہ کہِ تُہُنٛد بکواس بوزُن، سُہ چھُ یژھان پان پُشرُن کتھ بوزنہٕ خٲطرٕ یا پتہٕ کنہِ چُغلہِ وننہٕ خٲطرٕ نہٕ، تہٕ نہ تہِ تۄہہِ ڈائننگ ٹیبلس پٮ۪ٹھ کٲنٛسہِ سۭتۍ تہِ گنٛدٕ مذاق کرُن، یہِ مٔشرٲوِتھ زِ تُہۍ کیٛاہ چھِو نہٕ تمہِ گروپٕکۍ اکھ ممبر، تُہۍ چھِو پُرسکوٗن۔ سُہ چھُ یژھان زِ أسۍ گژھو پوٗرٕ پٲٹھۍ پان پُشرُن، سُہ چھُنہٕ یژھان زِ أسۍ گژھو آتھوارِ دۄہ صرف چرچ گٔژھِتھ خۄدایَس سۭتۍ آتھوارِ صُبحَس کَتھ کَرٕنۍ تہٕ باقٕے ہفتَس تیُتھ بَنُن، یُتھ تِم بَنان چھِ، یِمَن نہٕ خۄدایَس سۭتۍ کانٛہہ تہِ تعلُق چھُ آسان۔ اَسہِ چھُ پوٗرٕ پٲٹھۍ پاک سپدُن تہٕ تَمیُک مطلب گوٚو خۄدایَس لایق بننہٕ خٲطرٕ الگ سپدُن۔ تہٕ أزیُک پروگرام اَنٛد واتناونہٕ برونٛہہ چھَس بہٕ ییٚتہِ پرٛژھٕ بہٕ ییٚتہِ لوٗکَن، یوٚدوَے تۄہہِ چھُو نہٕ پوٗرٕ پٲٹھۍ مسیحس پٮ۪ٹھ پان پُشرومُت۔ وٕچھِو، گۄڈٕ اوس یور الٹار پٮ۪ٹھ واریاہ لوٗکھ آمٕتۍ۔ کۭتیاہ ٲسۍ آمٕتۍ؟ تُلِو یہِ تھوٚد تہٕ ووٚنُکھ زِ تِم چھِ مسیحس پنُن مسیحٕچ شکلہِ منٛز پرٛاوُن یژھان۔ اما پوٚز، تُہۍ چھِوا پوٗرٕ پٲٹھۍ پنُن پان پُشرنہٕ خٲطرٕ تیار؟ آز رٲژ یِہِنٛدِ خٲطرٕ سٮ۪ٹھاہ عظیٖم لوٗکھ، یِمو زن پنُن پان چھُ پُشرومُت، مگر آز چھِ تِتھۍ لوٗکھ تہِ ییٚتٮ۪ن یِمن نہٕ پوٗرٕ پٲٹھۍ پان پُشرومُت چھُ۔ یِتھ کٔنۍ چھُ مےٚ گۄڈٕنیتھ ووٚنمُت زِ أسۍ ہٮ۪کون نہٕ عیسیٰ پننہِ لالچی، گۄناہ واجنہِ، بیوقوٗف زندگی منٛز أنِتھ تہٕ سوٗنٛچِتھ زِ جنتہٕ گژھنہٕ خٲطرٕ کیٛاہ چھےٚ یِہوٚے سٲنۍ فری ٹکٹ۔ اَسہِ چھُ پان پنُن پُشرُن تہٕ اَسہِ میلہِ نہٕ وَتھ جنتس تام گژھنس سانیو جان اعمالو کِنۍ، بلکہِ بہٕ وَنو پوٚز زِ یوٚدوَے تُہُنٛد تعلُق خۄدایَس سۭتۍ صحیح چھُ، تُہۍ چھِو نہٕ پان پننِس مدد ہٮ۪کان کٔرِتھ۔ برونٛہہ چھُو پکُن یژھان تہٕ یوٚدوَے برونٛہہ کُن چھُو نہٕ پکُن یژھان، تہٕ یہِ چھُ تیٚلہِ دِلُک مسلہٕ۔ یوٚدوَے تُہۍ چھِو نہٕ یژھان پان پُشرُن، تہٕ یہِ چھُنہٕ تیٚلہِ دِلُک مسلہٕ۔ کیٛاہ تام چھُ گڑبڑ، یوٚدوَے تُہۍ پوٗرٕ پٲٹھۍ پان چھِو نہٕ پُشرُن یژھان۔ پوٗرٕ پٲٹھۍ پان پُشرُن برونٛہہ ٲسٕس بہٕ واریاہن ؤرین اکھ مسیح۔ کیٛاہ بہٕ ٲسٕس نا جنت گٔمٕژ؟ آ، بہٕ چھَس مانان زِ بہٕ ہٮ۪کہٕ یہِ گٔژھِتھ۔ مگر تۄہہِ چھا پَے زِ بہٕ ہٮ۪کہٕ ہو نہٕ تۄہہِ تیٚلہِ آز راتھ کیُتھ مدد کٔرِتھ؟ میانہِ زندگی ہُنٛد چھُ خُلاصہٕ تہٕ سۄ کامیٲبی آسہِ ہے نہٕ سپٕزمٕژ، یۄس میانہِ زندگی منٛز سپٕزمٕژ چھِ۔ بلکہِ تُہۍ کِژھ زندگی چھِو زُوٕنۍ یژھان؟ تہٕ وۄنۍ کیٛاہ کرو؟ بہٕ چھَس ییٚتی مٔژمٕژ یَتھ دُنیاہَس منٛز تہٕ ییٚتٮ۪ن کٮ۪ن لوٗکَن ہٕنٛدِ ورتاو سۭتۍ، تہٕ ساروی تیُتھ ورتاو کران زِ زَن چھُ خۄداے دُشمَن، تہٕ کوٗشِش چھِ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز سُہ ہاونٕچ۔ او، اَمہِ سۭتۍ چھُ مےٚ زیادٕ شرارت کھسان، یوٗت بہٕ پرٛٮ۪تھ دۄہ زُوان گژھان چھَس۔ بہٕ آیَس تنگ، زنگ تہٕ زنگ زِ افواہ بوٗزۍ بوٗزۍ، فساد، حسد تہٕ یِتھیو خوفناک چیٖز۔ بہٕ چھَس یژھان زِ بہٕ وٕچھہوکھ لوٗکھ خۄداے ژھانٛڈان تہٕ پتہٕ سپدٕہن تتھ کُن رجوع۔ یہِ چھُ قۄدرتی اکھ، کیازکہِ پرٛٮ۪تھ کانٛہہ چیٖز چھُ بربٲدی کُن گژھان، یوٚتام نہٕ أسۍ دُبارٕ خۄدایس فریاد سپدو۔ امہِ خٲطرٕ چھُنہٕ اسہِ کُنہِ گاٹٕلۍ درس ضروٗرت۔ یہِ چھُنہٕ مُشکِل۔ یُتھُے لوٗکھ خۄداین پان پُشرن تہٕ تِہنٛزِ زندگی منٛز پٔزۍ پٲٹھۍ یی تِہنٛزِ زندگی منٛز بدلاو، تہٕ یوٚدوَے تۄہہِ پوٗرٕ پٲٹھۍ پان پُشرو نہٕ، تہٕ تیٚلہِ یِتھ پٲٹھۍ پولسن اوس رومینن منٛز ووٚنمُت، بہٕ چھُس التجا کران زِ تُہۍ کٔرِو پننہِ جسمُک پرٛٮ۪تھ کانٛہہ حصہٕ خۄدایس قۄربان زٲنِتھ نیاز، تہٕ یا چھَس تُہنٛد روحٲنی خدمت۔ پُشراوُن پنُن پان، پنُن وقت۔ ییٚلہِ تُہۍ پنُن پونٛسہٕ تہٕ وقتٕچ کتھ چھِو کران تہٕ لوٗکھ چھِ ٹھیٖک گژھان، تۄہہِ نِش آسہِ ہے نہٕ کِہیٖنۍ۔ یوٚدوَے تۄہہِ خۄدایَن تۄہہِ یہِ عطا آسہِ ہے کوٚرمُت تیٚلہِ۔ تہٕ تُہۍ کیٛازِ چھِو کھوژان زِ سُہ چھُ رژھ کھنٛڈ منٛگان؟ خۄداے یہِ تہِ کینٛہہ تۄہہِ منٛگان چھُ، سُہ چھُنہٕ تۄہہِ کینٛہہ تیُتھ یژھان، سُہ چھُ بس یژھان تُہۍ ہیٚکِو ؤیِو اکھ بیول تہٕ سُہ تُہنٛزِ زندگی منٛز اکھ بوٚڑ فصل ہٮ۪تھ۔ خۄداے سُنٛد فرمان نہ مانُن گژھِ بیوقوٗفی۔ أسۍ کِتھ کٔنۍ وَنو کہِ خۄداے سٲنِس دِلس منٛز بٔسِتھ، سُہ دِیہِ نہٕ اَسہِ کِہیٖنۍ؟ دیُن تہٕ مسیحی زندگی ہٮ۪کن بیوٚن بیوٚن ٲسِتھ۔ تُہۍ ہیٚکِو پنُن وقت دِتھ، مدد دِتھ، تعریٖف دِتھ تہٕ حوصلہٕ دِتھ۔ دِنہٕ خٲطرٕ چھِ زندگی زُوٕنۍ تہٕ سوٗنٛچِتھ پان پُشرُن۔ از کٔرِو فٲصلہٕ۔ بہٕ بنہٕ نہٕ آلسی۔ کٔرِو از فٲصلہٕ، تُہۍ آلسی ٹھنڈ اڑکیایُر پٔتمہِ دروازٕ یِنہٕ وول مسیحی کِنہِ گژھِ نہٕ نکہٕ رُکُن، پوٗرٕ پٲٹھۍ گژھِ پان پُشرُن۔ پُشرِو پنُن پان خدمت خٲطرٕ دِنہٕ خٲطرٕ۔ خۄداے سٕنٛدِس لفظس پُشرِو۔ بایبل چھُ ونان، یہِ تہِ خۄداے سٕنٛدِ خٲطرٕ قۄربٲنی چھِو دِوان دِنہٕ تِہنٛدِ دٔسۍ، یِم نہٕ خۄدایس پُشرُن تہٕ سۄ قۄربٲنی چھِنہٕ قبوٗل مےٚ۔ دوٚیمٮ۪ن لفظن منٛز ونو، یوٚدوَے تُہۍ آتھوارِ دۄہ چرچ گژھان چھِو تہٕ خٲراتس منٛز چھِو کم کس دِوان، یا ٲسِو کُنہِ کمیٹی منٛز کٲم کران، شاید ٲسِو کٲنٛسہِ مُبارک باد دِوان، یا ٲسِو ترٛیٚیو رٮ۪تو پٮ۪ٹھ کامہِ منٛز یِوان، مگر خۄدایس آسہِ نہٕ پُشرُمُت پنُن من۔ غلط کتھ ٲسِو سونٛچان، تُہُنٛد آسہِ نہٕ خۄدایس پُشرُمُت۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ ٲسِو بِہِتھ کتھ کران، یا بہٕ آسہٕ یہِ کران، بہٕ چھَسو نہٕ پرٛٮ۪تھ کانٛہہ راہ تۄہہِ کھاران۔ تُہۍ کیٛاہ چھِو یِتھۍ؟ تۄہہِ چھُو نہٕ پُشرومُت۔ بہٕ کیٛاہ وَنہٕ؟ سُہ شعبس منٛز زیادٕ طاقت واجیٚنۍ۔ مگر پتہٕ چھَس بہٕ تہِ ناوِ وسان ہمیشہٕ۔ بہٕ تہِ چھَس تٔتھۍ ناوِ وسان۔ از کُس پننہِ پانُک کُنہِ ورتاوس مُتعلق سونٛچہِ؟ جویس، ژےٚ چھُے یہِ اَمہِ کھۄتہٕ زیادٕ پَے۔ مےٚ پشتوو پننِس کمرس منٛز گٔژھِتھ، مےٚ اوس یہِ خۄدایس سۭتۍ بناوُن تہٕ شعبس منٛز اوس مےٚ بیٚیہِ خۄدایس پُشرُن۔ تہٕ خۄداے چھُ وُچھان زِ اَسہِ چھا پٔزۍ پٲٹھۍ اَمہِ خٲطرٕ دِل۔ وۄنۍ وَنو اَکھ کَتھ، یوٚدوَے تۄہہِ چھُنہٕ باسان زِ تُہۍ چھِو کینٛہہ غلط کران، تیٚلہِ پَزِ تۄہہِ پنٕنۍ کۄٹھٮ۪ن پٮ۪ٹھ بِہِتھ دۄیہِ یا ترٛیٚیہِ لَٹہِ عبادت کَرٕنۍ، تہٕ تۄہہِ پیٚیہِ وَنُن زِ بہٕ چھُسا غلط؟ بیٚیہِ ؤنِو تُہۍ اَکہِ لَٹہِ، بہٕ چھُسا غلط؟ بہٕ چھُس غلط، یہِ وننہٕ سۭتۍ بنِوٕ نہٕ تۄہہِ غلط انسان، مگر اسہِ چھِ پٮ۪وان تسلیٖم کرُن، یوٚدوَے سون ورتاو ٹھیٖک آسہِ نہٕ، بہٕ چھُس غلط، بہٕ چھُس غلط، بہٕ چھُس غلط، سون ورتاو یوٚدوَے ٹھیٖک آسہِ نہٕ، اسہِ پیٚیہِ یہِ تسلیٖم کرُن، پٔزۍ پٲٹھۍ پیٚیہِ کرُن تسلیٖم۔ پطرس چھُ مُقدس کِتابہِ منٛز 2:9 ونان، ژٕ چھُکھ چُنیٖندٕ خاندان منٛز أکہِ پادرٕکۍ زٲژ ہُنٛد مُکمل سپدن خٲطرٕ بُلاونہٕ آمُت تہٕ جانی خٲطرٕ۔ آ، اَسہِ پَزِ پرٛٮ۪تھ ساتہٕ پانَس پرٛژھُن زِ میٲنِس دِلَس منٛز کیٛاہ چھُ۔ تۄہہِ چھا معلوٗم؟ بہٕ ہٮ۪کہٕ نہٕ انتظار کٔرِتھ زِ خۄداے گوٚژھ مےٚ کانٛہہ نیٚبرِم کٲم کرنہٕ باپتھ استعمال کرُن تہٕ أنٛدروٗنی طور خۄداے سٕنٛز خدمت نہٕ کرٕنۍ۔ اَمیُک مطلب گوٚو نہٕ زِ کانٛہہ شخص چھُ پزِ سون چرچ گژھان پرٛٮ۪تھ آتھوارِ، مگر توتہِ چھُس دِلس منٛز کانٛہہ خیال پٮ۪وان، ییٚلہِ زن خۄدایَن چھُ سون دِل پرکھومُت آسان۔ آ، شاید چھِو تُہۍ ییٚمہِ منسٹری ہُنٛد اکھ حصہٕ بنُن یژھان، یۄس زن اکھ فرق چھِ مانان۔ تۄہہِ پرٛژھِو سٮ۪ٹھاہ لوٗکھ تہٕ تۄہہِ چھُو نہٕ پٔزی معلوٗم زِ کِتھ چھُ دیُن۔ مےٚ چھُ معلوٗم زِ تُہۍ ہیٚکِو نہٕ پرٛٮ۪تھ جایہِ دِتھ، ییٚتہِ لوٗکھ اَتھ منسٹری تام واتناوان، تہٕ بہٕ ہٮ۪کہٕ ہا تۄہہِ اَتھ مُتعلق اکھ لۄکُٹ مشورٕ دِتھ زِ تۄہہِ چھُ اَمہِ خٲطرٕ اکھ فٲصلہٕ کرُن زِ تُہۍ چھِو گۄڈٕ دُعا منٛگٕنۍ تہٕ پرٛٮ۪تھ منسٹری ہُنٛد نتیٖجہٕ وُچھُن نہٕ، یَتھ تۄہہِ مدد چھِو یژھان کرُن۔ بہٕ چھَس تۄہہِ یہِ مشورٕ دِوان زِ تُہۍ کٔرِو یہِ اَسہِ سۭتۍ، تہٕ یوٚدوَے تُہۍ سٲنۍ مددگار بنٕنۍ چھِو یژھان، ویب سایٹس پٮ۪ٹھ وٕچھِو سون نتیٖجہٕ، کۭتیاہن تام چھِ أسۍ پوٗرٕ دُنیاہس منٛز وٲتمٕتۍ۔ بیٚیہِ تہِ کینٛہہ چیٖز چھِ اَسہِ وٕچھِنۍ، ییٚلہِ مدد کرُن آسہِ سانیو ٹی وی پروگرامو دٔسۍ۔ یۄس تعلیٖم تۄہہِ میلان چھِ، سۄ چھِ تُہنٛزِ زندگی منٛز اکھ فرق انان۔ مےٚ چھُ زندگی منٛز اکھ فرق انان۔ مےٚ چھُ باسان زِ مددگار بنُن چھُ بڑٕ جان۔ ییٚلہِ أسۍ مددگار بٔنِتھ جُڑان چھِ، أسۍ چھِ سٮ۪ٹھاہ کینٛہہ ہٮ۪کان کٔرِتھ، یہِ نہٕ أسۍ پانہٕ ہٮ۪کو کٔرِتھ۔ بہٕ چھَس اَوٕ کِنۍ التجا کران، ونان زِ تُہۍ سوٗنٛچِو زِ تُہۍ بٔنِو مددگار۔ بہٕ چھَس لوٗکن یاد پاوُن یژھان زِ اکھ صحیح چیٖز کرنہٕ سۭتۍ ہیٚکِو سانہِ زندگی منٛز فرق یِتھ، مگر یۄس صحیح چیٖز أسۍ پرٛٮ۪تھ وِزِ کران چھِ روزان، بہٕ چھَس یژھان زِ تُہۍ سٲری بٔنِو تَمیُک اکھ حصہٕ، پٔزۍ پٲٹھۍ بٔنِو سٲری تَمیُک حصہٕ تہٕ خۄداے سُنٛد اَمہِ خٲطرٕ بُلٲومٕتۍ چھِ أسۍ، پٔزۍ پٲٹھۍ چھِ خۄدایَن تَمہِ خٲطرٕ بُلٲومٕتۍ۔ پٔزۍ پٲٹھۍ بہٕ چھَسو تۄہہِ شُکریہ کران، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ خۄداے دِنو دۄے خٲر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔